السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میون یہِ ویٖڈیو بناونُک مقصد چھُ یی کہِ راتہٕ پٮ۪ٹھ ووت اَسہِ وٕچھان، مطلب، سٲری آسان وٕچھان بہٕ کیٛاہ وٕچھِ۔ تہٕ ویٖڈیو اکھ چھُ أمِس بیٚنہِ ہُنٛد یِمو وایرل کوٚرمُت۔ مطلب، بہٕ ہٮ۪کہٕ نہٕ ؤنتھٕے، مےٚ چھےٚ یِوان شرم۔ مطلب، کمو چھُ یہِ اپلوڈ کوٚرمُت، یہِ چھُ غلط۔ یہِ کیٛاہ چھُ؟ بیٚیہِ چھُ یہِ اولڈ۔ أمِس چھِ اَکہِ لَٹہِ یِمو رُسوٲیی کٔرمٕژ، یِم چھِ یوٗٹیوٗبر یہِ کران غلط۔ بہٕ چھُس یِمن رِکویسٹ کران اَتھٕ جوٗڑِتھ، یِم کرن یہِ ویٖڈیو ڈِلیٖٹ۔ چلو، غلطی گٔے، مانو۔ بیٚیہِ چھُ یہِ اولڈ، مطلب، یہِ بار بار، بار بار چھُ گژھان غلط، یِہنٛدِس دِلس کیٛاہ آسہِ گژھان؟ چھُنہ، اللہ تعالیٰ ہن چھُ دِلس دیُتمُت بجر، یِمن چھَنہٕ پتہ، یِمن چھِ پننہِ چینلہِ سۭتۍ ہُہ یہِ وغیرہ شغیرہ، یہِ دربٕدٔریا۔ یہِ کۄس کٲم چھِ، یہِ کۄس اصل کتھ چھےٚ سۄ؟ مطلب، یہِ پھٔہلاوو، یہِ چھےٚ شرمہِ ہٕنٛز کتھ، یہِ چھَنہ میٲنۍ بیٚنہِ، یہِ چھُنہ غلط۔ بیٚیہِ چھُ مےٚ تِمن لُکن پٮ۪ٹھ افسوٗس، وۄنۍ یِمن ٲس کٲمٕے، یِم چھِ یِتھی، چاہے اصل چھِ غلط چھِ، یہِ چھِ وۄنۍ یِہٕنٛز سونٛچ، یِم کیٛاہ چھِ۔ تہٕ وۄنۍ چھُ مےٚ تِمن لُکن پٮ۪ٹھ افسوٗس، یِم چھِ، مطلب، شیرِنٛگ کران، مطلب، یِمن چھِنہ پانس موج بیٚنہِ کِہیٖنۍ، مطلب، کیٛاہ گژھِ صحیح، کیٛاہ گژھِ نہٕ صحیح، یہِ غلط چھُ سراسر۔ یہِ تہِ چھِ کٲنٛسہِ ہٕنٛز کوٗر، کٲنٛسہِ ہٕنٛز بٮ۪نزٕ، کٲنٛسہِ ہٕنٛز بیٚنہِ۔ بس، یہِ چھُ غلط۔ مےٚ چھِنہ پانس بیٚنہِ، مےٚ چھُ سونٛچُن۔ یِمو چھُ بنوومُت یِہوٚے اٮ۪نٹرٹینمٮ۪نٛٹ، ہر کُنہِ مذاق، جوک۔ یِم چھِنہٕ سیٖریَس روزٲنی کُنہِ ٹایمَس۔ یہِ چھےٚ سۄ کَتھ، ژٕ وٕچھ، مطلب، یہِ چھُ پرٛون ویٖڈیو۔ أمۍ آسہِ ہا توبہٕ کوٚرمُت، اَتھ پٮ۪ٹھ چھَنہٕ مےٚ نظر، بلکہِ أمۍ توبہٕ آسہِ کوٚرمُت۔ أمۍ آسہِ اَمہِ نِش خۄدایَس مٔنٛجمٕژ معٲفی، خۄداے چھُ غفوٗر الرحیٖم۔ تٔمۍ آسہِ أمِس معٲفی دِژمٕژ، مےٚ چھُ یقیٖن 100% اَتھ پٮ۪ٹھ، اِنشاء اللہ۔ مگر بیٚیہِ یہِ گژھُن، تٔمۍ سٕنٛدِس دِلَس کیٛاہ آسہِ گوٚمُت؟ مطلب، اللہ بھی کوئی چیٖز ہے، اللہ اکبر۔ تَتِچ عدالت، تَتہِ ما چھِ چلان رُشوٕ چُشوٕ، یِم چنلہٕ ونلہٕ، لایِک شایِک، ہُہ یہِ، پرٛموٹ، مونِٹایز چینل، تَتہِ ما چھِ یہِ چلان؟ تَتہِ چھِ عدل۔ ژٕ ما چھَکھ دُنیہٕچ تَکر؟ اٮ۪نٹرٹینمٮ۪نٛٹ ہر کُنہِ۔ باقٕے بہٕ چھُسو بیٚیہِ کران رِکویسٹ، یہِ چھِ میٲنۍ بیٚنہِ، سارنٕے ہٕنٛز بیٚنہِ، یہِ چھےٚ ایٖمان واجٮ۪ن بیٚنہِ۔ یہِ کٔرِو ڈِلیٖٹ، یہِ چھُ غلط۔ سونٛچ کٔڑِو نٮ۪بر۔ تھوڑا بٔنِو ماینٛڈلی برٛاڈ، نوٚو سوٗنٛچِو کہِ یہِ کیٛاہ چھُ۔ تُہۍ چھِو بیٚیہِ تی پرٛونُے کران، اکھ رُسوٲیی کٔروس، وۄنۍ کروس بیٚیہِ۔ ہے، غلط ہے بھائی۔ وٕچھن وٲلۍ تہِ آسان، سونٛچ سمجھ وٲلۍ چھِ، سٲری ما چھِ مے ہِوۍ جٲہِل؟ سونٛچُن چھُ، مطلب، کومٮ۪نٛٹ وومٮ۪نٛٹ کٔرۍزیو ضروٗر، ؤنۍزیو، پنٕنۍ راے ؤنۍزیو۔ پگاہ چھُ خۄدایَس برونٛٹھ کَنہِ کھڑا گژھُن۔ یہِ چھَنہٕ معموٗلی کَتھ، یہِ چھُ کٲنٛسہِ ہٕنٛدِس دِلَس سۭتۍ گِنٛدُن۔ اَسہِ چھُنہٕ باسان دِل، مگر خۄدایَس نِش چھُ دِلَس واریاہ بَجر۔ ایٖمان وول دِل چھُ، سوٗنٛچزیو۔ مہربٲنی کٔرِتھ یہِ کٔرۍزیو ویٖڈیو ڈِلیٖٹ۔ باقٕے کٲنٛسہِ آسہِ، مطلب، بہٕ چھُس معٲفی منٛگان، لوٚت گوٚب آسہِ گوٚمُت، معٲفی دیٖزیو۔ السلام علیکم۔